تُہۍ چھِو خرٲبی پٮ۪ٹھ، یاد تھٲیزیو میٲنۍ کَتھ، اس لیے اَصٕل کٔرمٕژ، یَتھ ما آسہِ یہِ خرٲبی کٔرِتھ کیٚنٛہہ، وٕنکیٚس ما آسہِ پریشٲنی. ہاں وۄنۍ یہِ تۄہہِ محترم چھُ ییٚمِس پٕلَمبَرَس کوٹ کیس کَرُن، کیاہ چھُ کَرُن؟ کوٹ کیس تہٕ تھانَس منٛز پَتہٕ واتناوُن، تَمہِ پَتہٕ یہِ تۄہہِ برونٛہہ کُن یہِ پٕلَمبَر کُس چھُ. آز ہاو بہٕ تۄہہِ پٕلَمبَرَن ہِنٛدۍ اکھ نموٗنہٕ اکھ، یِم پٕلَمبَر سٲنۍ دوا چھِ آسان کران گامَن منٛز بِہِتھ ہم ہے، دَپُکھ ؤلِو وۄنۍ ہاوو تۄہہِ بہٕ فالٹ تُہُنٛد کیاہ چھُ. اگر تۄہہِ کٲم آسیو تَگان کَرٕنۍ، ڈِسٹرک بَڈگٲمِس منٛز چھُس أکِس جایہِ ناو وَننہٕ کیٚنٛہہ، کیازِ یَژھان چھُس نہٕ لوکیشَن شِیر کَرٕنۍ کٲنٛسہِ سۭتۍ، نہ گژھِ مےٚ آسہِ کٲنٛسہِ دِلازٲری گژھُن، نہ وَن پٕلَمبَر سُنٛد ناو، نَتہٕ چھِ اَسہِ پوٗرٕ ڈِٹیل. یہِ ؤنۍ تۄہہِ مےٚ پاے چھِ خۄدا، یہِ چھُ کَمپٕلیکٕس، کَمپٕلیکسَس چھِ سَپلاے وَسان. کیازِ گوٚو یہِ بیاکھ گَرٕ وول، بیاکھ دُکاندار کیازِ گوٚو مجبوٗر یہِ لٲن ییٚمِس ڈِسکَنیکٹ کَرنہٕ خٲطرٕ کَمپٕلیکسَس؟ یہِ وٕچھو، یہِ چھُنہٕ یَتنُک لیٖک کیٚنٛہہ، یُس تُہۍ ییٚتٮ۪تھ لیٖک چھُو وٕچھان، یُتُے یوتَن چھُنہٕ مَسلہٕ. بہٕ ہاوو تۄہہِ، وٕچھو ییٚتٮ۪تھ تہِ چھا لیٖک. مےٚ چھُ یورٕ، مےٚ چھُ آز برونٛہہ 2 ؤری ووٚنمُت یہِ ٹینک نِپَل چھو فیل، درٛاے پاس کَرَن وٲلۍ. وۄنۍ ہاوو تۄہہِ بہٕ بیٛاکھ اَکھ فالٹ، وٕچھو دیٖتو مےٚ اِنجینیرِنٛگ منٛز تۄہہِ ہیٚچھنٲیِتھ یہِ کۄس اِنجینیرِنٛگ چھِ اَسہِ وَنان، یہِ اِنجینیرِنٛگ ؤنۍ تو مےٚ یہِ کۄس اِنجینیرِنٛگ چھِ. ہورٕ اگر ڈاوُن چھِ تہٕ یورٕ چھِ جِناب محترمو أمۍ تھٲومٕژ ہایٹ یَتھ پویِنٛٹَن، یہِ چھا اِنجینیرِنٛگ؟ یہِ کَتِچ اِنجینیرِنٛگ چھِ تۄہہِ ہیٚچھمٕژ؟ یہِ کُس چھُ تۄہہِ یہِ اِنجینیرِنٛگ ہیٚچھناوان؟ ہاں کُس چھُ تۄہہِ یہِ اِنجینیرِنٛگ ہیٚچھناوان؟ تُہۍ چھُو کٲم کَرٕنۍ نیران، گَرٕ وٲلۍ چھُ کَران پریشان. یَتھ کَمپٕلیکسَس بہٕ وٕنکیٚس چھُس، کَمپٕلیکٕس آو اِناگریٹ کَرنہٕ 4 دۄہ برونٛہہ یا رٮ۪تھ برونٛہہ، ترٛٮ۪ن دۄہَن چَلیو، 3 دۄہ ہوو أمۍ پَنُن نَگیٹِو اِمپیکٹ کِفایت جَفرِ سۭتۍ واتو. وۄنۍ پیٚو أمِس کَمپٕلیکٕس مٲلکَس زارٕ پارٕ کَرُن کِفایت جَفرِس، کیازِ پیوٚس کَرُن؟ کیازِ کَرِ مےٚ زارٕ پارٕ؟ اگر تُہۍ رۄپیَس آسہِ نِوان، کیازِ چھُو نِوان؟ تیٚلہِ مہٕ نیرِو کامہِ کِہیٖنۍ، چاہے تُہۍ ٹٲل کٲم چھُو کَران، چاہے تُہۍ پٕلَمبَر کٲم چھُو کَران، بِجلی کٲم چھُو کَران، یا تہِ گژھِ پوٗرٕ کٲم آسٕنۍ پَے، نَتہٕ گژھِ نہٕ نیرُن کینٛہہ. یہِ کہِ یہِ لیٖک پٮ۪ٹھ پٮ۪ٹھَے کَمپٕلیکٕس چھُ نیٚبرۍ کِنۍ کَمپٕلیٖٹ وَدان. بہٕ ہاوہو تۄہہِ نیٚبرۍ کِنۍ تہِ، مگر دٔچھِنۍ کھووٕرۍ چھَنہٕ مےٚ تیُتھ سُچویشَن کینٛہہ بہٕ ہٮ۪کہٕ تۄہہِ دٔچھِنۍ کھووٕرۍ لوکیشَن ہٲیِتھ. بہٕ چھُس نہٕ یَژھان میٛانہِ سۭتۍ گژھِ کٲنٛسہِ ہُنٛد دِلازٲری گژھٕنۍ، نہ گژھِ جِناب محترمو کانٛہہ لوکیشَن پِن گژھٕنۍ کینٛہہ. تیٚلہِ کیٛاہ کار کَرنہِ چھُ نیران؟ تہٕ مےٚ ؤنۍ تو باسہِ خۄدا، تُہۍ سوٗنٛچِو اَکہِ لَٹہِ تُہۍ کیٛاہ چھُو کَران. اگر بہٕ وَنہٕ نہ کانٛہہ چیٖز چھُ فیل، مےٚ چھُ ووٚنمُت کالَر چھُ فیل، دُنیِہُک کانٛہہ اِنجیٖنَر دِنہٕ مےٚ کالَر پاس کٔرِتھ کینٛہہ کَشمیٖرَس منٛز، جِناب محترمو رِنٛگ وول کالَر. ییٚتہِ چھِ یِوان کالہٕ توٚتمُت، تُہۍ چھُو وۄتھان صُبحَس تہٕ لاگان لاگُن، ہے تۄہہِ چھُو گژھان سَہَل. تہٕ یا رِسٲرٕچ وٕچھو، رِوِو وٕچھو تَمِکۍ، رِوِو چھُس بہٕ دِوان. رِوِو گوٚو ییٚکیٛاہ یہِ پٕلَمبِنٛگ ہُنٛد، کَشمیٖر پٕلَمبِنٛگ ہُنٛد رِوِو ییٚکیٛاہ ییٚتَس، ڈِسٹِرٛک بَڈگٲمِس منٛز چھُس وٕنکیٚنَس، وۄپَر جایہِ چھُس نہٕ کُنہِ جایہِ، ڈِسٹِرٛک بَڈگٲمِس منٛز چھُس أکِس جایہِ. مےٚ محترمو کٲم کَرنہِ چھِ ٲسۍ مےٚ کَتِکۍ نَفری. ییٚتہِ ہاوو بہٕ تۄہہِ بیٛاکھ ڈایلاگ، ہاوو ڈایلاگ ہاوو وَلہٕ یور صاحب جی، یہِ چھِ بال ویلیوٗ، یہِ چھِ وٮ۪نٛٹ پایپ، یہِ چھُ یوٗنِیَن، یہِ کَتیُک اِنجینیرِنٛگ چھےٚ؟ یہِ چھِ یہِ اِنجینیرِنٛگ تہِ ہٲیتو تُہۍ مےٚ. گۄڈنِچ کَتھ، مےٚ چھِ ساسہِ لَٹہِ ووٚنمُت أسۍ ہٮ۪کو نہٕ ہارِزَنٹَل پایپہِ منٛز، ہارِزَنٹَل شیپہِ منٛز ہٮ۪کو نہٕ أسۍ وٮ۪ٹ دِتھٕے. وٮ۪ٹٕچ کیٛاہ کٲم چھِ گۄڈٕ گژھِ یہِ پاے آسُن. بال ویلیوٗ چھُ ہُتھ دِتھ، یہِ چھُ فیل. یوٗنِیَن چھُ ییٚتٮ۪تھ دِتھ، یہِ چھُ فیل. ییٚتٮ۪تھ چھِ کَنسی یہِ ہَسا یہِ ٹینٛک نِپَل دِتھ، یہِ چھُ فیل. یِم گٔے لۄکٕٹۍ لۄکٕٹۍ پویِنٛٹ، نٔتیٖجہِ درٛاو بٔنِم ییٚمِس أکِس نَفرَس چھُ ییٚمہِ ٹینٛکہِ ہُنٛد آب گژھان، تٔمِس چھُ جِناب محترمو کَمَرشَل کَمپٕلیکٕس، یہِ بیٛاکھ دُکاندار تَتھ آسان تٔمِس تہِ چھُ حق، کیٛازِ کِراے چھِ سٲری رَٹان یِم کَمپٕلیکٕس. سُہ دُکاندار ووت تٔمۍ سٕنٛدۍ صُبحٲے بَغٲے پایپ ژٔٹِتھ، کیٛازِ ژَٹُن پایپ؟ کیٛازِ گوٚو سُہ یِم پایپ ژَٹنہٕ خٲطرٕ مجبوٗر؟ اگر تٔمِس بِچارَس بِزنِسَس پٮ۪ٹھ اَثر گژھِ ہے نہٕ کِہیٖنۍ، جِناب محترم کیٛازِ گوٚو سُہ مجبوٗر؟ اگر تۄہہِ آسیو کٲم یِژھ اَصٕل کٔرمٕژ، یَتھ ما آسہِ یہِ خرٲبی کٔرِتھ کیٚنٛہہ، وٕنکیٚس ما آسہِ پریشٲنی. ہاں وۄنۍ یہِ تۄہہِ محترمو چھُ ییٚمِس پٕلَمبَرَس کوٹ کیس کَرُن، کیٛاہ چھُ کَرُن؟ کوٹ کیس تہٕ تھانَس منٛز پَتہٕ واتناوُن، تَمہِ پَتہٕ یہِ تۄہہِ برونٛہہ کُن یہِ پٕلَمبَر کُس چھُ، سُہ گژھِ پَبلِش پَتہٕ پٕلیس کہِ ذٔریعہٕ جِناب محترمو آفِشَلَس تِہِنٛدِس پٮ۪ٹھ، یہِ کُس پٕلَمبَر چھُ اوسمُت، یہِ تۄہہِ ڈِجِٹَل پٕلَمبَر ییٚمۍ یہِ خرٲبی چھےٚ کٔرمٕژ. اِسلیے ہیٚچھِو، بہٕ وَنو بیٚیہِ تہِ اَکہِ لَٹٮ۪ن، ہیٚچھِو. تُہۍ کٔڑِو مےٚ نَگیٹِو کوٚمٮ۪نٛٹ کِفایت جَفرِیَس کَرِ فرق کِہیٖنۍ، کِفایت جَفری سُہ علم کیٛاہ چھُ، یہِ چھُ وَن ٹایم، بہٕ چھُس اَتھ منٛز اِمپرٛوٗمٮ۪نٛٹ اَنان، بہٕ چھُس ہیٚچھان دۄہ کھۄتہٕ دۄہ پانہٕ، مگر تُہٕنٛدۍ پٲٹھۍ چھُس نہٕ خرٲبی کَران کینٛہہ. اَکھ کَمپٕلینٛٹ دِنۍ مےٚ کَسٹمَر، أمۍ ہَسا کٔر میٛانہِ گَرِ کَمپٕلینٛٹ، خراب کٲم، کیٛازِ پیٚیَس کَرُن؟ ییٚمِس چھُ آب چی ژےٚ کٲم ووٚنمُت، بہٕ کَرٕ نہٕ لوکیشَن کِہیٖنۍ تہِ کٕلوز، یہِ ڈِسکلوز یہِ کیٛاہ دٔلیٖل چھےٚ بۄنہٕ، چاہے بۄن نٲیدوان چھُ، چاہے بۄن ہوٹَل چھُ چَلان، چاہے بۄن کیٛاہ چھُ، آبٕچ چھِ ضوٚرَتھ. میڈِکَل جِناب محترمو ڈٮ۪نٹَل کِلنِک چھُ، آبٕچ چھِ ضوٚرَتھ، آب چھُ اٮ۪سٮ۪نشَل پویِنٛٹ. بیٚکہِ دُکاندارَن ژوٚٹ آب، مگر تیٚلہِ ژوٚٹ تٔمۍ ییٚلہِ تٔمِس بِچارَس نۄقصان گوٚو. تُہۍ چھِو خرٲبی پٮ۪ٹھ، یاد تھٲیزیو میٲنۍ کَتھ، اِسلیے مہربٲنی کٔرِتھ ہیٚچھِو، باقٕے وَنہٕ نہٕ بہٕ کِہیٖنۍ. بیٚیہِ خۄدایَس حوالہٕ.